گۄناہ کرن والیا، اللہ تعالیٰ ہس بُتھ پھِرن والیا، اے بے شرمی منٛز گۄتہٕ دِنہٕ والیا، حرام ہرسہٕ کھٮ۪نہٕ والیا، أکۍ سُنٛد حق کھٮ۪نہٕ والیا۔ اللہ تعالیٰ چھُ فرماوان، وَهُوَ أَصْدَقُ الصَّادِقِينَ۔ اللہ تعالیٰ فرماوان، وَمَنْ أَصْدَقُ مِنَ اللَّهِ قِيلًا۔ أکِس جایہِ، وَمَنْ أَصْدَقُ مِنَ اللَّهِ حَدِيثًا۔ مےٚ کھۄتہٕ چھا کانٛہہ پوٚز ونن وول؟ اکھ وقت واتہِ، اکھ زمانہٕ واتہِ اور برابر واتہِ۔ تَكَادُ تَمَيَّزُ مِنَ الْغَيْظِ۔ اللہ تعالیٰ فرمان، یہِ جہنم پھٹہِ، یہِ پھٹہِ مِنَ الْغَيْظِ، شرارتہٕ سۭتۍ۔ پننٮ۪ن پانن سنو أسۍ، أسۍ چھا امہِ جہنمہٕ خٲطرٕ برداشت کرن وٲلۍ؟ أسۍ چھا پٔزۍ پٲٹھۍ اللہ تعالیٰ ہس امہِ نِش پناہ منگان؟ أسۍ چھا امہِ چٮ۪ن کامٮ۪ن نِش پٔزۍ پٲٹھۍ بچاوان؟ اسہِ ما چھُ رسمی ایمان اتھ متعلق؟ اکھ وقت واتہِ یہِ جہنم پھٹہِ۔ مِنَ الْغَيْظِ، اکھ معنی چھُ جہنمٕچ یِم، یُس جہنم آسہِ شعلہٕ ماران، نارٕ ژنجہِ آسن، یہِ آسہِ اکھ آسہِ بیٚکِس کھٮ۪وان۔ یِتھ کٔنۍ صحیح حدیثس منٛز چھُ، جہنم چھُ ونان، میانہِ رۄبا، أَكَلَ بَعْضِي بَعْضًا، میٲنۍ بعضن کھیوٚو بعض۔ توے چھُ وجہ گرمی، یتھ أسۍ سمر چھِ ونان۔ گرمی ہُنٛد وجہ، یُس یہِ گرم چھُ 40، 45، 50 یا 30 وغیرہ، اتھ چھُ وجہ جہنمُک اکھ شاہ۔ یہِ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ونہِ نہٕ تۄہہِ موجودہ جیولوجی کینٛہہ۔ جہنمس چھُ ییٚلہِ شاہ چھُ نِوان، یہِ گرمی چھُ گژھان، اور ییٚلہِ جہنم چھُ سردی ہُنٛد باہ نِوان، صحیح بخاریس منٛز، جہنمس منٛز چھِ سردی زمہریرا، زمہریرا۔ امہِ سردی سۭتۍ چھُ ییٚلہِ شاہ نِوان چھُ، امے سۭتۍ چھُ ونٛدٕ گژھان حض۔ كل شيء قدير. وقال النبي صلى الله عليه وآله وسلم: إن في القرآن سورة 30 آية شفعت لرجل حتى غفر له. حمد و ثنا، شکر، تعریف، بے بجر تہ تھزر، عظمت تہ کبریائی، اتھ چھُ لایق تہ مستحق اللہ ذوالجلال والاکرام، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗد برحق چھُ۔ اللہ تعالیٰ ہی چھُ کائناتُک مشکل کشا تہ حاجت روا۔ ییٚمِس سُہ دِیہِ، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ تعالیٰ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ، صلوات ربی و سلامہ علیہ، یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مبعوث فرمٲے۔ سورۃ الملک، امیُک کرٕ بہٕ ہنا شرح انشاءاللہ، بیٚیہِ مختصر ویژھنٲے اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ۔ سورۃ الملک چھُ 29مہِ سپارِ ہُنٛد گۄڈٕنیُک سورہ مبارکہ۔ تبارک الذی تہِ چھُ اتھ سورس ناو۔ اور یہِ 29ہِم سپارٕ چھِ مشہوٗر تبارک الذی سۭتۍ۔ تُہۍ سٲری روٗزِو حساس حض۔ یتھ سورہ مبارکس چھِ 30 آیات کریمہ۔ ملک چھِ ونان کائناتس، دُنیاہس، سلطنتس اور بادشاہتس۔ یتھ سورہ مبارکس چھِ امہِ موٗجوٗب ونان ملک، یتھ منٛز چھِ ملکٕچ ذکر۔ اللہ تعالیٰ فرمان، بیدہ الملک، میٲنِس دستِ قدرتس منٛز چھُ یہِ سورُے ملک، یہِ سٲرٕے کائنات اور ییٚمیُک نظام تہِ کنٹرول۔ توے چھِ یتھ ونان ملک حض۔ یہِ سورہ مبارک ٲسۍ شنگنہٕ برونٛٹھ تلاوت کران حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، بلکہ حدیث مبارک چھُ جامع ترمذیس منٛز، لا ینام، توٚتام ٲسۍ نہٕ شنگان، حتی یقرأ سورة الملک، یوٚتام نہٕ سورہ ملک پرہن، بیٚیہِ الف لام میم سجدہ۔ یتھ سورہ مبارکس چھُ ناو المانعہ تہِ۔ مانعہ گوٚو امیُک پرن وول اور سمجھن وول، بیٚیہِ امیُک قدردان۔ یہِ سورہ مبارک رُکایہِ تٔمِس عذابِ قبر نِش۔ بیٛاکھ صحیح حدیث مبارک چھُ سنن ابی داؤدس منٛز، اکھ شخص اوس یہِ سورہ مبارک کران تلاوت۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ان سورة فی القرآن 30 آیہ، بے شک چھُ اکھ سورہ مبارک قرآن مجیدس منٛز یتھ منٛز 30 آیت کریمہ چھِ۔ شفعت لرجل، أکِس شخصس کٔر أمۍ سفٲرِش، حتی غفر لہ، اللہ تعالیٰ ہن کوٚر تٔمِس مغفرت امہِ کہِ پرنہٕ کہِ برکت۔ وۄنۍ چھُ سوال گژھان، چانہِ تہِ میانہِ خٲطرٕ پٲدٕ، اسہِ چھا سورۃ الملک پنٕنۍ زندگی بنٲومٕژ؟ کۭتیاہ چھِ أسۍ سورہ ملک پران اور کۭتیاہ چھِ أسۍ سمجھان سورۃ الملک؟ یتھ سورہ ملکس منٛز چھِ بے شمار علمٕکۍ اور بصیرتٕکۍ بیٚیہِ حکمتٕکۍ سمندر، یتھ أسۍ ونان چھِ گرٛٮ۪کہٕ ماران۔ یتھ چھُ عمر تہِ کمٕے اگر أسۍ شرح کرو۔ ہنا کرٕ بہٕ اتھ مختصر ویژھنٲے انشاءاللہ۔ یِم پتھ کُن چھِ تِم پکن برونٛٹھ پہم حض، یِم لبہٕ ترٲیِو یلہٕ حض۔ یہِ موقعہٕ چھُ سٮ۪ٹھاہ عٲلی شان، بیٚیہِ عظیم و شان۔ اور ان اللہ و ملائکتہ یصلون علی الصف الاول، صحیح حدیث مبارک چھُ، اللہ تعالیٰ چھُ رحمت سوزان گۄڈنِکٮ۪ن صفن منٛز بیہن والٮ۪ن، اور ملک چھِ رحمتُک دعا کران گۄڈنِکٮ۪ن صفن روزن والٮ۪ن۔ عمدن پزِ نہٕ گۄڈنِکۍ صفہٕ ترٛاوٕنۍ حض۔ اللہ تعالیٰ دِیِن اَسہِ رُت توفیق۔ بہٕ گژھٕ نہٕ زیادٕ تمہیٖدس کُن، أسۍ اژو اندر سورہ مبارکس اور امہِ پتہٕ بناوو زندگی پنٕنۍ یہِ سورہ مبارک۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، تبارک الذی۔ وۄنۍ چھُ تۄہہِ زیادَے پہم حٮ۪س تھاوُن حض۔ اللہ تعالیٰ فرمان، تبارک الذی بیدہ الملک، برکت وول چھُ اللہ تعالیٰ، ییٚمہِ سٕنٛدِس دستِ مبارکس منٛز یہِ سورُے مُلک چھُ۔ سون ایمان چھُ، اللہ تعالیٰ چھُ دستِ مبارک اتھٕ۔ أسۍ چھِ مانان اللہ تعالیٰ چھُ اتھٕ، کما یلیق بجلالہ، یِتھ کٔنۍ تٔمِس شوٗبہِ شانانِ شان چھُ۔ أسۍ چھِنہٕ اتھ تٲویٖل کران کینٛہہ۔ ییٚلہِ نہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمو اور صحابہ کرامو اتھ کانٛہہ تٲویٖل کٔر، سون ایمان چھُ اتھٕ تہِ اتھٕ۔ مگر تٔمۍ سٕنٛدِس اتھس چھنہٕ کانٛہہ مثال۔ اللہ تعالیٰ فرماوان بیٚکہِ جایہِ، بل یداہ مبسوطتان، دۄنوَے اتھٕ چھِ تٔمِس کُشادٕ۔ بیٚکہِ جایہِ، بما عملت ایدینا، سٲنۍ اتھٕ چھِ کٲم کران۔ مگر کُجا تٔمۍ سُنٛد اتھٕ، کُجا تٔمۍ سُنٛد دستِ مبارک، لیس کمثلہ شیء وہو السمیع البصیر۔ سون ایمان چھُ امروہا کما جاءت، یِتھ کٔنۍ یہِ چھُ تِتھے کٔنۍ گژھِ گُزارُن۔ أسۍ چھِنہٕ اتھس کران معنی پاور، مےٚ کُن تھاو حض ٹاٹھیا۔ أسۍ چھِنہٕ اتھس کران معنی قدرت، أسۍ چھِ ونان اتھٕ تہِ اتھٕ۔ امام ابن شہاب زہری فرمان رحمہ اللہ، علينا البيان، على الله البيان۔ اللہ تعالیٰ ہس چھِ کٲم بیان کرُن۔ على الرسول البلاغ، رسولس چھِ کٲم واتناوُن۔ وعلينا التسليم، اور سٲنۍ کٲم چھِ سرِ خمِ تسلیم کرُن۔ تبارك الذي بيده الملك۔ اللہ تعالیٰ ہن کوٚر یہِ سورہ مبارک شروع تبارک سۭتۍ۔ زٕ سورہ مبارک چھِ قرآن مجیدس منٛز، یِم امہِ لفظہٕ سۭتۍ چھِ شروع گٔمٕتۍ۔ سورہ فرقان تہِ چھُ امے سۭتۍ گوٚمُت شروع۔ تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ برکت وول چھُ اللہ تعالیٰ، برکتُک مالک چھُ اللہ تعالیٰ، اور برکت تہِ چھِ صرف تٔمۍ سٕنٛدے طرفہٕ۔ برکت معنی گوٚو الخير الكثير، واریاہ خٲر۔ بیٚکہِ جایہِ فرمووُن، تبارك الله رب العالمين۔ بیٚکہِ جایہِ فرمووُن، تبارك الله أحسن الخالقين۔ نہ حض، یتھ خطبس چھُ واریاہ حصہٕ تھاوُن۔ برکت وول چھُ اللہ تعالیٰ، ییٚمۍ سٕنٛدِس مبارک اتھس منٛز یہِ سورُے مُلک چھُ۔ تو ڈر کس بات کا؟ خوف کمہِ کتھِ ہُنٛد چھُ؟ ییٚلہِ سورُے مُلک چھُ اللہ تعالیٰ سٕنٛدِس اتھس منٛز۔ ییٚلہِ قسم ٲسۍ کھٮ۪وان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ قسم کھٮ۪وان کُنہِ ساتہٕ، والذي نفس محمد بيده، کُنہِ جایہِ والذي نفسي بيده، مےٚ چھُ تٔمِس اللہ تعالیٰ سُنٛد قسم، ییٚمہِ سٕنٛدِس مبارک اتھس منٛز جانِ مبارک چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دعائے کربس منٛز چھُ سارنٕے ٹینشنن علاج دعا، تتھ منٛز چھُ اکھ لفظ، ناصيتي بيدك۔ پروردگارا، میون ڈیکہٕ اور میون کنٹرول، یہِ چھُ چٲنِس اتھس منٛز۔ وۄنۍ شوٗبیا آش کٲنٛسہِ پٮ۪ٹھ تٔمِس ورٲے؟ تٔمِس ورٲے شوٗبیا ڈر کٲنٛسہِ ہُنٛد حض؟ تٔمِس ورٲے شوٗبیا کٲنٛسہِ پٮ۪ٹھ توکل؟ تبارك الذي بيده الملك۔ گژھو نہٕ زیادٕ زیوٗٹھ کینٛہہ حض۔ وهو على كل شيء قدير۔ سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قٲدِر۔ امام رازی رحمت اللہ علیہ، تِمو چھُ وهو على كل شيء قديرس 10 بٔڑۍ مسلہٕ کٔرمٕتۍ بیان۔ یہِ کیٛاہ گوٚو قدیر؟ قدرت وول، صاحب قدرت۔ اللہ تعالیٰ فرمان، وهو على كل شيء قدير۔ مےٚ کُن تھاو حض ٹاٹھیا۔ آیت نمبر 2، الذي خلق الموت والحياة، تٔمی بنوو موت تہِ زندگی۔ ليبلوكم، یعنی ليختبركم، تاکہ سُہ آزمایہِ تۄہہِ۔ اللہ تعالیٰ فرماوان، بٕے چھُس ییٚمۍ موت تہِ زندگی بنوو۔ أيكم أحسن عملا، سُہ آزمایہِ تۄہہِ، تۄہہِ منٛز کُس کرِ بہتریٖن عمل۔ یہِ چھُ اکھ نۄقطہٕ حض۔ یہِ چھُ قرآن مجیدُک اکھ دقیق نۄقطہٕ اکھ۔ گۄڈٕ آو وننہٕ موت، پتہٕ آیہِ وننہٕ زندگی۔ بظٲہِر گوٚژھ آسُن گۄڈٕ زندگی، پتہٕ چھُ مرُن حض۔ مگر قربان گژھو یتھ بلاغتس اور قرآن کِس اسلوبس۔ قرآن مجید چھُ گۄڈٕ موت ونان، پتہٕ ونان زندگی۔ وٕچھ حض، اکھ گوٚو ملک الموت علیہ الصلوۃ والسلام، یُس روحس چھُ قبض کران۔ بیٛاکھ گوٚو ییٚلہِ جسم تہٕ روح چھُ گژھان قبض، اذا فارق الجسم والروح، اتھ کیفیتس چھِ ونان موت، یتھ ڈیتھ چھِ ونان۔ موت چھُ الگ چیٖز اور ملک الموت چھُ فرشتہٕ علیہ الصلوۃ والسلام۔ ملک الموتس گژھِ نہٕ ونُن عزرائیل، یہِ چھُنہٕ کُنہِ جایہِ لفظ آمُت صحیح روایتس منٛز۔ ملک الموتٕے گژھِ ونُن۔ هو الذي يتوفاكم بالملك الموت الذي وكل بكم۔ قرآن مجیدن تہِ کوٚر ملک الموتٕے استعمال۔ بظٲہِر گوٚژھ آسُن گۄڈٕ زندگی، پتہٕ گوٚژھ آسُن موت۔ اتھ چھِ واریاہ وجہ حض۔ اکھ بوٚڑ وجہ چھُ، گۄڈٕ ٲسۍ أسۍ سٲری مردٕ۔ كيف تكفرون بالله؟ اللہ تعالیٰ فرمان، تُہۍ کِتھ کٔنۍ کٔرِو اللہ تعالیٰ ہس انکار؟ وكنتم أمواتا، تُہۍ ٲسِو مٔمٕتۍ۔ گۄڈٕ چھِ ٲسمٕتۍ مٔمٕتۍ أسۍ۔ فأحياكم، پتہٕ کٔرنو زِندٕ، پتہٕ ماریو بیٚیہِ، پتہٕ کریو بیٚیہِ زِندٕ حساب خٲطرٕ۔ اکھ معنی۔ بیٛاکھ وجہ چھُ، گۄڈٕ کیٛازِ آو موتٕے؟ موت چھُ زیادٕ ہٲبت مند۔ بیٛاکھ وجہ چھُ، ملکِ الموت چھُ انسانس برونٛٹھ گوٚمُت پٲدٕ۔ ملکِ الموت چھُ فرشتن منٛز حض۔ اور پتہٕ آو انسان۔ الذي خلق الموت والحياة، اللہ تعالیٰ ہن بنوو موت تہِ زندگی۔ لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا، تاکہ سُہ آزمایہِ تۄہہِ، تۄہہِ منٛز کُس چھُ بہتریٖن عمل کرن وول۔ اللہ تعالیٰ ہن فرموو نہٕ سُہ آزمایہِ تۄہہِ، تۄہہِ منٛز کُس کرِ زیادٕ عمل۔ زیادٕ عمل گوٚو اکھ اور بہتریٖن عمل گوٚو اکھ۔ بہتریٖن عمل گوٚو یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ آسہِ، بیٚیہِ آسہِ بمطابق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَهُوَ الْعَزِيزُ الْغَفُورُ۔ اور اللہ تعالیٰ چھُ زبردست۔ ییٚلہِ سُہ انتقام چھُ ہٮ۪وان، سزا چھُ دِوان، تتھ منٛز چھُ زبردست۔ الغفور، سُہ چھُ مغفرت کرن وول۔ یُس معٲفی منٛگٮ۪س پٔزۍ پٲٹھۍ اور مغفرت منٛگٮ۪س، تٔمِس کرِ مغفرت۔ پروردگار آسہِ سارنٕے کر مغفرت، سانٮ۪ن گۄنہن کر مغفرت۔ آیت نمبر 3، الذي خلق سبع سماوات۔ یِم ایسٹرانومی آسن پران، آسمانُک علم آسن پران، تِم تھاون یاد خصوٗصی اور عموٗمی تھاون سٲری یاد۔ علمِ فلکیات، اللہ تعالیٰ فرمان، تٔمۍ بنٲے ستھ آسمان طباقا۔ امام طبری فرمان، بعضها من بعض، آسمانس پٮ۪ٹھ چھُ بیٛاکھ آسمان، پتہٕ چھُ بیٛاکھ آسمان، تہہ بہ تہہ۔ اور حدیث مبارکس منٛز چھُ، صحیح حدیثس منٛز، أکِس آسمانس چھِ بیٚکِس آسمانس تام 500 ؤری یوٗتاہ گُرۍ سوار پکہِ، تیوٗتاہ چھِ ڈسٹینس تہٕ مسافاتس۔ بیٚکِس جایہِ فرموون، "وَبَنَيْنَا فَوْقَكُمْ سَبْعًا شِدَادًا"، مےٚ بنٲے تۄہہِ پٮ۪ٹھ ستھ سخت آسمان۔ الذي خلق سبع سماوات طباقا۔ اللہ تعالیٰ فرمان، تٔمۍ بنٲے ستھ آسمان طباقا، تہہ بہ تہہ۔ یِہوٚے گژھِ مشکل کشا آسُن اور یِہوٚے گژھِ حاجت روا آسُن۔ أکِس آسمانس چھُ بیٛاکھ آسمان، مگر زٕ آسمان چھِنہٕ رلان پانہٕ ؤنۍ۔ اَکہِ آسمانُک چھت چھُنہٕ بیٚکِس سۭتۍ رلان۔ یہِ چھِ اللہ تعالیٰ سٕنٛز کٲرۍگٔری اور یہِ چھِ تٔمۍ سٕنٛز قدرت بیٚیہِ حکمت بالغہ۔ اللہ تعالیٰ فرمان، "ما ترى في خلق الرحمن من تفاوت"۔ مےٚ کُن تھاو حض ٹاٹھۍ۔ تفاوت، بیٛاکھ قرت چھِ، تفاوت چھُ اکھ قرت، بیٛاکھ چھِ تفوات، یعنی الف سۭتۍ۔ زیادٕ پہم چھِ مشہوٗر یہِ۔ اللہ تعالیٰ فرمان، تۄہہِ چھُو رحمان سٕنٛدِس بناونس منٛز کانٛہہ خلل باسان؟ تۄہہِ چھُو اللہ تعالیٰ سٕنٛدِس بناونس منٛز کانٛہہ عٲب باسان؟ کانٛہہ شگاف باسان؟ کانٛہہ نُقُص باسان؟ فارجع البصر۔ سورہ ملک حض چھُ۔ یہِ سورہ ملک کیٛاہ چھُ ہیٚچھناوان اَسہِ؟ تلا نظر تُل تہٕ، هل ترى من فطور۔ مفسرین چھِ معنی کران فطور شقوق، کُنہِ جایہِ چھا کرٛیک، کُنہِ جایہِ چھا خلل، کُنہِ جایہِ چھا نُقُص یِمن آسمانن منٛز۔ بیٚکِس جایہِ، ترونها بغیر عمد، یِتھِس عظیٖم آسمانس تھوو نہٕ کُنہِ جایہِ پِلر، کُنہِ جایہِ تھوو نہٕ ستوٗن۔ اللہ تعالیٰ فرمان، ثم ارجع البصر، دوٚیمہِ لٹہِ تٲکیٖد۔ یِم تہِ دُنیاہس منٛز ایتھیسٹ آسن، ملحد آسن اور کٲفر آسن، تِمن چھُ اللہ تعالیٰ چیلنج کران اور فطرتُک چیلنج۔ بیٚیہِ وٕچھتو یِمن آسمانن کُن، اکہِ لٹہِ نہٕ کینٛہہ، دوٚیمہِ لٹہِ ترٲیِو نظر۔ ينقلب إليك البصر۔ اللہ اکبر۔ اللہ تعالیٰ فرمان، یہِ نظر یی واپس۔ اکہِ لٹہِ وٕچھ، بار بار وٕچھ، ينقلب البصر خاسئا، أي ذليلا، یی ناکام بٔنِتھ واپس، ذلیل بٔنِتھ واپس۔ وہو حسیر، اے متعبا، تھٔکِتھ۔ مسلمانو، غور کٔرِو حض، بہٕ کیٛاہ پران چھُس۔ سانٮ۪ن مصیبتن ہُنٛد سبب، سانہِ لاچٲری ہُنٛد سبب، الا ماشاء اللہ، سانہِ بے سکوٗنی ہُنٛد سبب، سانہِ بے برکتی ہُنٛد سبب، اسہِ چھِ یہِ کِتاب ترٲومٕژ حض۔ الا ماشاء اللہ سبحانہ و تعالیٰ۔ اللہ تعالیٰ فرمان، اکہِ لٹہِ وٕچھِو، بیٚیہِ وٕچھِو، اور بار بار وٕچھِو آسمانن کُن۔ تلا کُنہِ جایہِ وٕچھِو، خلل چھا اتھ، شگاب چھا اتھ، کریک چھا اتھ۔ یِہوٚے گوٚو احسن الخالقین، یِہوٚے گوٚو مکمل مشکل کشا تہِ حاجت روا، ییٚمِس اللہ تعالیٰ ہس یِتھۍ آسمان تگہِ بناوٕنۍ اور یِژھ کائنات تگہِ بناوٕنۍ، تٔمِس تگن نا چٲنۍ حاجت روا کرٕنۍ؟ ضروٗر۔ اللہ تعالیٰ فرمان، آیت نمبر 5، وَلَقَدْ زَيَنَّا السَّمَاءَ الدُّنْيَا۔ گۄڈٕ ووٚنُن آسمان، پتہٕ فرمون، یہِ آسمان سجوو مےٚ۔ زَيَنَّا، ڈیکوریٹ، سجاوُن، کٲشِر پٲٹھۍ رنٛزناوُن۔ آسمانٕے یوت بنوو نہٕ مےٚ۔ بوٗزِو کائنات کیو لوٗکو، بوٗزِو اللہ تعالیٰ ہس بُتھ پھِرن والیو، بوٗزِو یُتھ مٲلِک تہٕ خٲلِق ترٛاون والیو۔ اللہ تعالیٰ فرمان، یہِ آسمان سجوو مےٚ۔ زَيَنَّا، اَمے منٛز چھِ زیٖنت۔ کَمہِ سۭتۍ سجووُم؟ بِمَصَابِیحَ، اَے بِنَجُومٍ۔ یہِ سجوو مےٚ تارکو سۭتۍ، لچھِ بدیو تہٕ کرور بدیو تارکو سۭتۍ۔ اور یِمن لچھِ بدین تارکن چھِ آسان گلیکسیز، اور تِم گلیکسیز چھِ آسان ساسن منٛز۔ یہِ چھَنہٕ مۄنہِ کِتاب حض، مۄنی کرو بس۔ مۄنیو سۭتۍ کیٛاہ انقلاب یی؟ یہِ چھَنہٕ تاکن تہٕ تاکھچن پٮ۪ٹھ تھاون واجیٚنۍ کِتاب۔ یہِ چھےٚ سیٚدِ سیوٚد سٲنۍ زندگی۔ اللہ تعالیٰ فرمان، یہِ آسمان سجوو مےٚ۔ کَمہِ سۭتۍ حض؟ بِنَجُومٍ، بِمَصَابِیحَ۔ صابیح چھِ وَنان چراغس۔ تارکن ووٚن اللہ تعالیٰ ہن چراغ، مصباح، مصابیح، اَمیُک جمع۔ وَجَعَلْنَاهَا، اور یِم تارک بنٲے أسۍ۔ میٲنۍ ساینس پرن وٲلۍ عزیز تھاون یاد، اور بٔڑۍ بٔڑۍ ساینس دان تھاون یاد۔ قرآن مجید کِس أکِس أکِس حرفس منٛز چھِ آسان ساینس سمندر، اگرچہ یہِ ساینسی کِتاب چھنہٕ۔ اللہ تعالیٰ فرمان، بٕے چھُس ییٚمہِ کُنہِ نۄقصہٕ ورٲے بنٲے یِم آسمان۔ تلہ ہٲیتو کُنہِ جایہِ نۄقص۔ اور بٕے چھُس اللہ تعالیٰ ییٚمہِ یہِ آسمان سجو۔ السماء الدنیا۔ اللہ تعالیٰ ہن ووٚن یتھ آسمانس یُس اَسہِ اَتھِ چھُ یِوان، یہِ چھُ گۄڈٕنیُک آسمان حض، سٔتِم نہٕ کینٛہہ، گۄڈٕنیُک۔ یہِ سجو مےٚ تارکو سۭتۍ۔ اور دوٚیِم فٲیدٕ ووٚنُن أتھۍ آیتس منٛز، وَجَعَلْنَاهَا رُجُومًا۔ اور یِم تارک بنٲے اللہ تعالیٰ ہن رجوما، رجم منٛز درٛامُت۔ رجم چھِ ونان کنہِ لگاونس تہِ، سنگسار کرنس تہِ۔ یِم تارک بنٲے مےٚ رجوم، یِم چھِ پتہٕ پتہٕ دوران۔ تۄہہِ آسہِ کُنہِ ساتہٕ وٕچھمٕتۍ حض واریاہ چمکدار تارک، زن چھِ نار آسان پتہٕ پتہٕ دوران۔ رجوما للشیاطین، شیطانن چھِ یِم پتہٕ پتہٕ دوران۔ یہِ ونہِ نہٕ ساینس کینٛہہ، ساینس ونہِ دُنیہُک تارکن متعلق اور سولر سسٹمس متعلق اور گلیکسین متعلق، مگر یہِ ونہِ نہٕ کینٛہہ۔ قرآن مجید چھُ ساسہٕ بوٚد قدم برونٛٹھ۔ قرآن مجید نٲزِل کرنہٕ برونٛٹھ شیطان ٲسۍ وحی ژوٗرِ کرنٕچ کران کوٗشِش آسمانن پٮ۪ٹھ۔ ییٚلہِ قرآن گوٚو نٲزِل، یِم تارک لٔگۍ یِمن پتہٕ۔ یِم ٲسۍ ہٮ۪وان ہیٚرِم کتھٕ ژوٗرِ نِنہِ حض۔ توے چھُنا کُنہِ ساتہٕ شیطان پننِس بٔڑِس شیطانس تراوان کتھ، سُہ چھُ تتھ منٛز 99% اپُز رلاوان۔ اسہِ چھُ باسان یہِ چھُ پوٚز ونان۔ الا ما، یہِ کوٚر بیان نبی صلی اللہ علیہ وسلم۔ وَجَعَلْنَاهَا رُجُومًا لِلشَّيَاطِينِ۔ اللہ تعالیٰ فرمٲے، یِم تارک بنے اللہ تعالیٰ ہن رجم۔ توے چھُ یُس میریڈ خاندر وول بدکٲری کرِ، شریعتس منٛز چھُ یہِ رجم کرُن۔ قرآن مجیدس منٛز چھُ ہتن کورٮ۪ن ہُنٛد ذِکر۔ سُہ چھُ انمیریڈس حض، غیر شادی شدہ۔ مگر میریڈس خٲطرٕ چھُ یہِ کٔرِن رجم۔ سُہ چھُ حدیث مبارکن منٛز، بلکہِ متواتر چھُ اتھ پٮ۪ٹھ حدیث۔ وَأَعْتَدْنَا لَهُمْ عَذَابَ السَّعِيرِ۔ اللہ تعالیٰ فرمان، اور کٲفرن خٲطرٕ تھوو اَسہِ تیار جہنمُک عذاب۔ ییٚتٮ۪ن چھُ اکھ نۄقطہٕ اکھ۔ تارکن چھِ ترٛےٚ فٲیدٕ حض۔ زٕ فٲیدٕ چھِ یتھ آیتِ کریٖمس منٛز، ترٛیٚیو علاوٕ چھُ باقٕے بکواس۔ اکھ فٲیدٕ چھُ اللہ تعالیٰ ہن تھوومُت، یہِ چھےٚ زیٖنت آسمانن۔ یِتھ کٔنۍ حضرت قتادہ تہِ چھُ فرمان رحمہ اللہ، صحیح بخاری شریفس منٛز چھُ۔ بیٚیہِ چھُ اللہ تعالیٰ ہن رجوم تھوومُت، یہِ چھُ پتہٕ پتہٕ دوران شیطانن، تاکہِ تِم ہٮ۪کن نہٕ ہیٚرِم کتھ ژوٗرِ نِتھ۔ بیٛاکھ فٲیدٕ چھُ اللہ تعالیٰ ہن تھوومُت، سُہ چھُ سورہ نجمس منٛز۔ اللہ تعالیٰ فرمان، وَبِالنَّجْمِ، یِم چھِ اللہ تعالیٰ ہن تھٲومٕتۍ، یِم چھِ وتھ ہاوان حض، یِم چھِ گاش ہاوان حض۔ امہِ ورٲے چھُ باقٕے بکواس، ستارٕ بٲزی، ستارن وٕچھِتھ خاندر کرُن، ستارن وٕچھِتھ کارٕبار کرُن، یہِ چھُ بکواس حض۔ توے چھِ ایسٹرانامی گٔے اکھ اور ایسٹرالوجی گٔے بیٛاکھ حض۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ستارٕ بٲزی منٛز کینٛہہ ہیٚچھِو، من اقتبس شعبة من النجوم اقتبس شعبة من السحر۔ ییٚمہِ اکھ حصہٕ ہیٚچھنو، تٔمۍ ہیٚچھنو اکھ حصہٕ سحرٕ منٛز۔ امیُک معنی گوٚو، ستارٕ بٲزی تہٕ سحرس چھُ پانہٕ ؤنۍ واٹھ۔ تٲویٖز تہٕ سحرٕ کرُن گوٚو نہٕ معنی ژھٔری تٲویٖز، ژھٔری کاکد کرٕنۍ۔ یا کٲنٛسہِ نعوذ باللہ، یہِ حض یہِ کٲنٛسہِ نعوذ باللہ بکوڑ کرٕنۍ، یا کٹہٕ سُنٛد کانٛہہ تان کرُن، امہِ سۭتۍ کیٛاہ گژھِ نتہٕ؟ اصل چھُ آسان، تتھ منٛز چھِ شیطٲنیت آسان، تتھ منٛز چھُ شیاطیٖنن ہُنٛد دخل آسان۔ اللہ تعالیٰ فرمان، وَلِلَّذِينَ كَفَرُوا بِرَبِّهِمْ عَذَابُ جَهَنَّمَ، آیت نمبر 6، سورہ ملک۔ یِمو لوٗکو پننِس ربس سۭتۍ کوٚر کفر، عذاب جہنم، تِہنٛدِ خٲطرٕ چھُ عذاب جہنم۔ کٲفرن خٲطرٕ چھُ عذاب جہنم۔ وَبِئْسَ الْمَصِيرُ، اور جہنم کۭژاہ بُرٕ جاے چھِ۔ پروردگارا، اَسہِ سارنٕے دِ نجات تَمہِ نِش۔ جہنمی کامہِ نِش رَچھ اَسہِ سارنٕے۔ إِذَا أُلْقُوا فِيهَا، اللہ تعالیٰ فرمان، ییٚلہِ جہنمی جہنمس منٛز یِن ترٛاونہٕ، إِذَا أُلْقُوا فِيهَا سَمِعُوا لَهَا شَهِيقًا وَهِيَ تَفُورُ۔ بوٗزِو حض مسلمانو، اللہ تعالیٰ فرمان، یِم جہنمی بوزن جہنمس منٛز شہیقا، اتھ جہنمس آسن کرٛیکہٕ، اتھ آسہِ آواز نیران۔ شہیق چھِ اصلی ونان کھرٕ سٕنٛدِ کرٛیکہٕ۔ ییٚلہِ کھرس چھِ ہٹہِ منٛز نیران آواز، خاص طور ییٚلہِ تٔمِس کانٛہہ پرابلم چھِ آسان، اتھ آواز چھِ ونان عربی زبانہِ منٛز شہیق۔ اگر نارملی آواز آسہِ، اتھ چھِ ونان نہیق۔ صحیح حدیث مبارکس منٛز چھُ، ییٚلہِ کھرٕ سٕنٛز آواز ٲسِو بوزان یا ہوٗنۍ سٕنٛز آواز، فتتوعذوا باللہ، امہِ ساتہٕ ٲسِو پران اعوذ باللہ من الشیطان الرجیم۔ ییٚلہِ کۄکرٕ سٕنٛز آواز ٲسِو بوزان، صحیح مسلم، کتاب الذکر والتوبہ والاستغفار، امہِ وِزِ ٲسۍزیو اللہم انی اسألک من فضلک پران۔ کھر چھُ آسان شیطانس وٕچھان اور کۄکُر چھُ آسان ملکس وٕچھان۔ صحیح مسلمس منٛز یہِ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرمان، اتھ جہنمس آسہِ کرٛیکہٕ نیران، اتھ آسہِ آواز نیران، یِتھ کٔنۍ کھرس چھِ آواز، اتھ آواز چھِ ونان شہیق۔ وہی تمور، وہی تفور، یہِ آسہِ ناراض۔ اور جہنم آسہِ کرٛیکہٕ دِوان، ہل من مزید، چھا کانٛہہ بیٚیہِ؟ اللہ تعالیٰ رٔچھِنۍ اَسہِ جہنم کہِ عذاب نِش۔ چھا کانٛہہ بیٚیہِ؟ بیٚیہِ چھا مزید کانٛہہ؟ اللہ تعالیٰ فرمان، تکاد تمیز من الغیظ۔ تمیز یعنی تتفرق۔ گۄناہ کرن والیا، اللہ تعالیٰ ہس بُتھ پھِرن والیا، اے بے شرمی منٛز گۄتہٕ دِنہٕ والیا، حرام ہرسہٕ کھٮ۪نہٕ والیا، أکۍ سُنٛد حق کھٮ۪نہٕ والیا۔ اللہ تعالیٰ چھُ فرماوان، وَهُوَ أَصْدَقُ الصَّادِقِينَ۔ اللہ تعالیٰ فرماوان، وَمَنْ أَصْدَقُ مِنَ اللَّهِ قِيلًا۔ أکِس جایہِ، وَمَنْ أَصْدَقُ مِنَ اللَّهِ حَدِيثًا۔ مےٚ کھۄتہٕ چھا کانٛہہ پوٚز ونن وول؟ اکھ وقت واتہِ، اکھ زمانہٕ واتہِ اور برابر واتہِ۔ تَكَادُ تَمَيَّزُ مِنَ الْغَيْظِ۔ اللہ تعالیٰ فرمان، یہِ جہنم پھٹہِ، یہِ پھٹہِ مِنَ الْغَيْظِ، شرارتہٕ سۭتۍ۔ پننٮ۪ن پانن سنو أسۍ، أسۍ چھا امہِ جہنمہٕ خٲطرٕ برداشت کرن وٲلۍ؟ أسۍ چھا پٔزۍ پٲٹھۍ اللہ تعالیٰ ہس امہِ نِش پناہ منگان؟ أسۍ چھا امہِ چٮ۪ن کامٮ۪ن نِش پٔزۍ پٲٹھۍ بچاوان؟ اسہِ ما چھُ رسمی ایمان اتھ متعلق؟ اکھ وقت واتہِ یہِ جہنم پھٹہِ۔ مِنَ الْغَيْظِ، اکھ معنی چھُ جہنمٕچ یِم، یُس جہنم آسہِ شعلہٕ ماران، نارٕ ژنجہِ آسن، یہِ آسہِ أکِس، اکھ آسہِ بیٚکِس کھٮ۪وان۔ یِتھ کٔنۍ صحیح حدیثس منٛز چھُ، جہنم چھُ ونان، میانہِ ربا، أَكَلَ بَعْضِي بَعْضًا، میٲنۍ بعضن کھیوٚو بعض۔ توے چھُ وجہ گرمی، یتھ أسۍ سمر چھِ ونان۔ گرمی ہُنٛد وجہ، یُس یہِ گرم چھُ 40، 45، 50 یا 30 وغیرہ، اتھ چھُ وجہ جہنمُک اکھ شاہ۔ یہِ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ونہِ نہٕ تۄہہِ موجودہ جیولوجی کینٛہہ۔ جہنمس چھُ ییٚلہِ شاہ چھُ نِوان، یہِ گرمی چھُ گژھان، اور ییٚلہِ جہنم چھُ سردی ہُنٛد باہ نِوان، صحیح بخاریس منٛز، جہنمس منٛز چھِ سردی زمہریرا، زمہریرا۔ امہِ سردی سۭتۍ چھُ ییٚلہِ شاہ نِوان چھُ، امے سۭتۍ چھُ ونٛدٕ گژھان حض۔ اللہ تعالیٰ فرماوان، تَكَادُ تَمَيَّزُ مِنَ الْغَيْظِ۔ یہِ جہنم چھُ قریب، یہِ پھٹہِ، یہِ آسہِ الگ الگ گژھان شرارتہٕ سۭتۍ۔ كُلَّمَا أُلْقِيَ فِيهَا فَوْجٌ، أَيْ جَمَاعَةٌ، ییٚلہِ تہِ اتھ منٛز جہنمین ہٕنٛز جماعت آسہِ دٲخل گژھان، پروردگارا، أسۍ کٔرۍ زِ نہٕ اتھ منٛز شٲمِل۔ اللہ تعالیٰ فرمان، ییٚلہِ جہنمی جماعت گژھِ اتھ منٛز شٲمِل، یتھ حض دٲخل، ییٚلہِ ییٚلہِ اتھ منٛز جہنمی جماعت گژھِ دٲخل، سَأَلَهُمْ خَزَنَتُهَا، جہنمین ہٕنٛدۍ داروگ، جہنمٕکۍ داروگ پرٛژھن جہنمین، أَلَمْ يَأْتِكُمْ نَذِيرٌ، کیٛاہ تۄہہِ نِش آو نا کانٛہہ وعظ پرن وول؟ کیٛاہ تۄہہِ نِش آو نا کھوژناون وول، یعنی پیغمبر؟ یہِ گژھِ کنورزیشن حض جہنمس منٛز۔ وُنہِ چھُ یہِ گژھنٕے۔ یہِ چھُ قرآن مجیدُک اعجاز، میریکل۔ قرآنن کوٚر گۄڈے بیان۔ اور یہِ گژھِ برابر۔ فرشتہٕ ونن یِمن، جہنمس آسن عَلَيْهَا تِسْعَةَ عَشَرَ، 19 ملک۔ اور تِمن ملکن آسہِ لیڈر۔ قرآن مجیدس منٛز چھُ ناو تٔمۍ سُنٛد تہِ آمُت، مالک، سورہ زخرفس منٛز۔ أَلَمْ يَأْتِكُمْ نَذِيرٌ، کیٛاہ تۄہہِ نِش آو نا کانٛہہ کھوژناون وول، بیٖم کرن وول، جہنمہٕ نِش ڈراون وول؟ جہنمی ونن یِمن۔ اکہِ جایہِ چھُ جنتی کران جہنمین سۭتۍ کتھ، تُہۍ کٔمۍ چیٖزن نِیِو جہنمس؟ جہنمی ونن، قَالُوا لَمْ نَكُ مِنَ الْمُصَلِّينَ، أسۍ ٲسۍ نہٕ نماز پرن وٲلۍ کینٛہہ، أسۍ ٲسۍ نہٕ نماز پرن وٲلۍ۔ ییٚتٮ۪ن چھُ آمُت جہنمین ونہِ ملک، کیٛاہ تۄہہِ نِش آو نا کھوژناون وول؟ قَالُوا بَلَىٰ قَدْ جَاءَنَا نَذِيرٌ۔ جہنمی وننکھ واپس، ضروٗر اسہِ نِش آو کھوژناون وول۔ فَكَذَّبْنَا، مگر اسہِ جُٹلوس، أسۍ ٲسۍ انکار کران دُنیاہس منٛز تٔمِس۔ وَقُلْنَا، اور أسۍ ٲسۍ ونان، مَا نَزَّلَ اللَّهُ مِنْ شَيْءٍ، اللہ تعالیٰ ہن کوٚر نہٕ کِہیٖنۍ نٲزِل۔ إِنْ أَنْتُمْ إِلَّا فِي ضَلَالٍ كَبِيرٍ، أسۍ ٲسۍ ونان دُنیاہس منٛز یِمن پیغمبرن، کھوژناون والٮ۪ن، أسۍ ٲسۍ ونان تِمن، تُہی چھِو ننہِ گُمرٲہی منٛز، بجہِ گُمرٲہی منٛز۔ مگر یہِ پیٚیہِ تِمن پیترُن کتہِ؟ جہنمہٕ کِس نارس منٛز۔ وقالوا لو كنا نسمع۔ تِمن میانٮ۪ن عزیزن نصیحت، میانٮ۪ن جوانن نصیحت، میانٮ۪ن باین خٲطرٕ لیسن، یِم پنٕنۍ جوٲنی چھِ تباہ کران اور ضایع کران حرام ریلیشنس منٛز، شرابس تہٕ ربابس منٛز۔ تِم تھاون خصوٗصی یاد۔ جہنمی ونن، کیٛاہ ونن؟ وقالوا لو كنا نسمع او نعقل، کاش اسہِ بوٗزمُت آسہِ ہا، اسہِ آسان کن تھٲومٕتۍ اور اسہِ آسہِ ہا عقل کٔرمٕژ۔ قرآن مجیدس منٛز چھُ لگ بگ 56 جاین لفظ عقل، عین قاف لام حض۔ تتھ منٛز چھُ اکھ جاے یہِ تہِ۔ جہنمی ونن، اسہِ آسہِ ہا بوٗزمُت اور اسہِ آسہِ ہا عقل کٔرمٕژ۔ ما كنا في أصحاب السعير، أسۍ آسہو نہٕ جہنمی۔ اللہ اکبر۔ نۄقطہٕ درٛاو ییٚمہِ منٛز اور لیسن درٛاو ییٚمہِ منٛز۔ یِم بے عقل آسن، عقلہِ آسن نہٕ کٲم ہٮ۪وان۔ بہٕ کٔمۍ بنوونس؟ بہٕ کٔمۍ اوٚننس؟ اور کیٛازِ اوٚننس؟ اور مےٚ کوٚت چھُ گژھُن؟ تِم گژھن جہنمس، اللہ تعالیٰ بچٲیِن۔ یُس نہٕ عقلہِ کرِ صحیح استعمال اور دِلٕکۍ کن آسہِ نہٕ تھاوان، اللہ تعالیٰ فرمان، یِم آسن کرٛیکہٕ دِوان جہنمی۔ اور أتی آسن ونان، کاش اسہِ عقلہِ کٲم آسہِ ہا ہیٚچھمٕژ۔ فاعترفوا بذنبهم، یعنی بذنوبهم، کُنہِ ساتہٕ چھُ آسان سنگیولر، مگر مطلب چھُ آسان پلوٗرل۔ اللہ تعالیٰ فرمان، تِم کرن اعتراف جہنمی، مگر یہِ آسہِ وقت گوٚمُت، مرنہٕ پتہٕ کرن اعتراف، جہنمس منٛز کرن ایکسپٹ۔ فاعترفوا بذنبهم، کاش ییٚتہِ دارالقرارس منٛز کرو أسۍ اعتراف۔ ییٚلہِ یہِ جہان تہِ کاروان ترٛاوو أسۍ، وأن له الذكرى، یہِ پشتاوُن تہِ پشیمٲنی کتھ لگہِ؟ میانیو ٹاٹھیو، یِم چھِ 50 ؤری، 40 ؤری، 60 ؤری، زیادٕ چھُ گوٚو زیادٕ 60 یا 90 ؤری۔ پتہٕ چھُ عالمِ برزخ سٮ۪ٹھاہ کرٛوٗٹھ تہِ زیوٗٹھ، لچھِ بٔدۍ ؤری۔ پتہٕ چھُ ٲخرتُک دۄہ، عالمِ برزخ تہِ چھُ ٲخرتٕے۔ پتہٕ چھُ ٲخرتُک دۄہ، تتھ چھِ ونان ٲخرت، the end. تتہِ آسہِ حساب، عمل آسہِ نہٕ کینٛہہ۔ تتیُک اکھ دۄہ، اتھ چھُنہٕ انشاءاللہ کرُن، یہِ چھُ پوٚز حض۔ اللہ تعالیٰ فرمان، ییٚتِکۍ 50,000 ؤری، تتیُک اکھ دۄہ، باقٕے چھنہٕ کٕہٕنۍ لِمٹ۔ ییٚتہِ چھِ لِمٹ حض، ییٚتہِ چھُ اینڈ حض، ییٚتہِ چھُ فِکس ٹایم، مگر تتہِ آسہِ نہٕ کٕہٕنۍ تہِ اینڈ۔ سوال چھُ میانیو ٹاٹھیو گژھان پٲدٕ، اصل فیوچر تہِ مستقبل چھُ یِہوٚے۔ ییٚمِس سُہ فیوچر آسہِ آباد، تٔمِس چھُ ییٚتیُک فیوچر تہِ آباد۔ امہِ فیوچر خٲطرٕ کیٛاہ چھِ أسۍ کران؟ یہِ چھُ چانہِ تہِ میانہِ خٲطرٕ سوال حض۔ ولتنظر نفس ما قدمت لغد۔ بہٕ کرٕ اکھ زٕ منٹ بیان حض۔ فاعترفوا بذنبهم۔ ییٚتہِ چھُنہٕ آمُت شرک حض، شرکٕے یوت، کفرٕے یوت، اور بدعتٕے یوت، یِم چھِ بٔڑۍ بٔڑۍ گۄناہ۔ ییٚتہِ چھُ آمُت بذنبهم مطلق، یعنی بإثمهم، بجرمهم۔ تتہِ کرن تِم پننٮ۪ن جُرمن ہُنٛد اعتراف، مگر سُہ اعتراف فسحقا لأصحاب السعير۔ قرآن مجیدس منٛز چھُ مختلف انداز۔ اکھ انداز چھُ یہِ تہِ، ربنا اخرجنا منها نعمل صالحا۔ سانہِ پروردگارا، تتہِ کرن دعا، اسہِ کڑ تہٕ ییٚمہِ نارٕ منٛز، اکھ چانس دِتہٕ اسہِ۔ کُنہِ جایہِ چھُ، یا مالک، اے مالک، جہنمہٕ کِس داروغس، پننِس رۄبس کر تہٕ سفٲرِش، سُہ کرِ از عذاب ہلکہٕ اسہِ اور گژھِ آلو، انکم ماکثون۔ أکِس جایہِ چھُ لا تکلمون، از مہ کٔرِو مےٚ سۭتۍ کتھ کینٛہہ۔ اللہ تعالیٰ آسہِ یوٗتاہ غضبناک اور یوٗتاہ ناراض۔ ییٚلہِ مول چھُنہ ونان بچس یا موج، گژھ، مےٚ سۭتۍ مہ کر کتھ، بچہِ دپان، یہِ چھُ میانہِ خٲطرٕ تاوَن۔ دُنیہٕچ بجہِ ہستی چھِ ونان، مہ کر کتھ۔ ییٚلہِ ربِ کائنات ونہِ، مےٚ سۭتۍ مہ کر کتھ، یہِ کیُتھ تاوان آسہِ؟ لا تکلمون، مےٚ سۭتۍ مہ کر کلام۔ فسحقا لاصحاب السعیر، فسحقا یعنی بعدا، دوٗری ٲسِن، تبٲہی ٲسِن جہنمین۔ أسۍ گژھو بٔڑۍ بٔڑۍ آفیسر تہِ آسٕنۍ۔ یہِ چھُ اسلام اَسہِ ہیٚچھناوان پروگریس تہٕ ترقی۔ بٔڑۍ بٔڑۍ ساینس دان آسٕنۍ۔ یہِ چھِ ٲخری میسیج حض۔ بٔڑۍ بٔڑۍ ڈاکٹر آسٕنۍ اور عظیٖم جج آسٕنۍ اور اعلیٰ بزنس مین آسٕنۍ۔ اَسہِ گژھِ نہٕ نقل کرٕنۍ، یہِ اُمت، اَسہِ گژھِ نقل کرٕنۍ۔ أسۍ گژھِ نہٕ دوا کٕنن وٲلی ییٚتہِ آسٕنۍ، صاف تہٕ شوٚد دوا۔ أسۍ گژھِ دوا بناون وٲلۍ آسٕنۍ۔ أسۍ گژھِ نہٕ ٹیکنالجسٹ ییٚتہِ آسٕنۍ۔ سٲنۍ ٹیکنالجی گژھِ انگریز وٕچھِنۍ، یورپ وٕچھِنۍ۔ مگر اکوے شرط چھُ، ییٚلہِ ٲخرت آسہِ پٔزۍ پٲٹھۍ یاد، ییٚلہِ قبر آسہِ یاد، قبرِ ہُنٛد حساب آسہِ یاد، اور پنُن جنازٕ آسہِ یاد، بیٚیہِ سُنُے یوت نہٕ حض کینٛہہ۔ ییٚلہِ پنُن جنازٕ آسہِ یاد، سٲرٕے ترقی چھےٚ مُبارک، صد مُبارک۔ ییٚلہِ نہٕ یاد آسہِ یہِ سبق، کِہیٖنۍ اثر چھُنہٕ۔ اللہ تعالیٰ فرماوان، ان الذین یخشون ربہم بالغیب لہم مغفرۃ۔ مےٚ اوس ارادٕ سورہ ملک پرو أسۍ سورُے، مگر یتھ لٔج نہٕ تٲرٕے حض۔ اللہ تعالیٰ فرماوان، اوٚتانۍ ٲس جہنمین ہٕنٛز ذِکر، امہِ پتہٕ چھِ جنتین ہٕنٛز ذِکر۔ اللہ تعالیٰ فرماوان، یا رسول اللہ، یِم حض پننِس ربس آسنے کھوژان، بالغیب، غٲبس منٛز وٕچھنے آسن کھوژان، حرام نِش آسن بچان، بے شرم کامہِ نِش آسن بچان۔ کیازِ؟ تِمن آسہِ خوف اللہ تعالیٰ سُنٛد۔ یِہوٚے چھُنہ سارنٕے بٮ۪مارٮ۪ن علاج۔ لہم مغفرۃ و اجر کبیر۔ اللہ تعالیٰ فرمان، یِہنٛدِ خٲطرٕ آسہِ مغفرت، بیٚیہِ آسہِ اجر کبیر۔ اجرس چھُ زمیٖندار کٲشُر معنی، شوٚد معنی، مزدوٗرۍ۔ ییٚلہِ مٔزوٗر کران دۄہس کٲنٛسہِ، أمِس کۭژاہ شامس خوشی آسان۔ مےٚ دِیہِ مٲلِک، حدیث مبارک چھُ، عٲرق شُٹھنہٕ برونٛٹھ دیٖزیو أمِس۔ ابن ماجہس منٛز چھُ صحیح حدیث۔ عٲرق شُٹھنہٕ برونٛٹھ کیٛازِ چھُ آمُت حض؟ اتھ منٛز یہِ مُلٲزِم تہِ۔ أمِس چھُ سایکالجِکلی پٮ۪وان راحت حض۔ أمِس چھِ گژھان پنُن تھکاوٹٕے مٔشتٕے۔ مگر ییٚلہِ مٔزوٗر دِنہٕ وول آسہِ، کائناتُک مٲلِک، یہِ کیٛاہ مٔزوٗرۍ آسہِ؟ اللہ تعالیٰ فرمان، وَأَسِرُّوا قَوْلَكُمْ أَوِ اجْهَرُوا بِهِ، تُہۍ بَڑِ کٔرۍتو کَتھ، لٔتۍ کٔرۍتو کَتھ۔ إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ، سُہ چھُ سیٖنَن ہٕنٛز راے تہِ گراے زانان، سُہ چھُ سیٖنَن ہٕنٛدۍ راز زانان۔ اَمہِ پَتہٕ چھُ اللہ تعالیٰ سوال کران، أَلَا يَعْلَمُ، یہِ گوٚژھ اَسہِ سمجھ تارُن اللہ، یہِ گوٚژھ اَسہِ سمجھ یُن۔ أَلَا يَعْلَمُ، کیٛاہ سُہ زانہِ نا؟ کیٛاہ تٔمِس چھَنا پتہ چانٮ۪ن سیٖنَن منٛز کیٛاہ چھُ، چانہِ زندگی منٛز کیٛاہ چھُ، ژٕ کیٛاہ چھُکھ کران، أکِس بیٚکِس سۭتۍ کیٛاہ چٲنۍ کرتوٗت تہٕ سلوٗک؟ أَلَا يَعْلَمُ، سُہ زانہِ نا، یعنی سُہ زانہِ۔ مَنْ خَلَقَ، یعنی خَلَقَ كُلَّ شَيْءٍ، ییٚمۍ سورُے بنوو۔ وَهُوَ اللَّطِيفُ الْخَبِيرُ، سُہ چھُ باریٖک بیٖن، کرٛہِنہِ کنہِ پٮ۪ٹھ، کرٛہِنہِ ریٚیہِ۔ عبداللہ بن عباس فرمان، کرٛہنِس راتس منٛز أمِس ریٚیہِ ہُنٛد اکھ اکھ قدم چھُ اللہ تعالیٰ زانان تہِ بوزان۔ تٔمِس آسہِ نا سانٮ۪ن گۄنہن پٮ۪ٹھ اور سانٮ۪ن نیکین پٮ۪ٹھ نظر؟ اللہ تعالیٰ ہس منٛگو دعا، پروردگارا، سٲنۍ زندگی بناو قرآن، سنت بناو سٲنۍ زندگی، اسہِ سارنٕے کر دُنیا تہِ آباد، ٲخرت تہِ آباد۔